اسلام علیکم ویلکم چھو تو یوٹیوب چینل پہ یس زن ناؤ دیسی زائکا وت انشا ویڈیو سٹارٹ کرنے برونٹ اگر تھی سانہ چینل پہ نئی چھو چینل کرزیو سبسکرائب تو ویڈیو وزیو اینڈس تین برابر آز بنا بہ ہن تو ٹماٹر یمچ ریسیپی بہ تہ سی شیئر کر تو کرو ازچ ریسیپی سٹارٹ ریسیپی خاطر نم بہ ون میدان ہند ہند مکلو مے کڑتھ تو ام پتہ کرن بہ یہ ون اصل پاٹھ صاف ہند مکلو مے صاف کرتھ تو ام پتہ چھلن بہ ون یہ اصل پاٹھ وۄنۍ تھاو بہٕ دانس پٮ۪ٹھ پریشر اتھ منٛز تراو بہٕ وۄنۍ زٕ گِلاس آب امہِ پتہٕ تراو بہٕ وۄنۍ اتھ منٛز یہِ ہند یۄس مےٚ صاف کٔرِتھ ٲس تھٲومٕژ پٮ۪ٹھ تھاو بہٕ وۄنۍ اتھ ٹھانڈ تہٕ دِمس اصل پٲٹھۍ پھٕکر پھٕکر کڑنہٕ سۭتۍ چھُ ہندِ ہُند ٹیچر ژلان پریشر والو وۄنۍ أسۍ دان پٮ۪ٹھ بۄن تہٕ وۄنۍ کڑو أسۍ یہِ ہند أکِس بانس منٛز نٮ۪بر تہٕ پتہٕ چھلہون یہِ أسۍ اصل پٲٹھۍ ہند چھٔج أسۍ اصل پٲٹھۍ امہِ پتہٕ تھاوو أسۍ وۄنۍ دانس پٮ۪ٹھ بیٚیہِ پریشر اتھ منٛز تراوو وۄنۍ أسۍ بدل آب زٕ گِلاس بیٚیہِ تراوو أسۍ ہند یۄس اسہِ چھٔلِتھ ٲس تھٲومٕژ دِمہوس زٕ ٹُو ترٛےٚ وِسلہٕ وۄنۍ کڑو أسۍ یپٲرۍ وارِ منٛز گنٛڈٕ گنٛڈٕ مۄکلٲے أسۍ کٔڑِتھ اَمہِ پتہٕ کرو وۄنۍ أسۍ سبزی نیُک نیُک تُہۍ ہیٚکِو وٕچھِتھ ییٚتٮ۪ن چھِ مےٚ نیُمُت گنٛڈٕ ٹماٹر نیٖل مرژانٛگن تہٕ رُہن سبزی مۄکلو مےٚ نیُک نیُک کٔرِتھ ترٛےٚ وِسلہٕ باد والو وۄنۍ أسۍ یہِ دان پٮ۪ٹھ بۄن وۄنۍ کرو أسۍ ییٚتٮ۪ن ہند چیک تُہۍ ہیٚکِو وٕچھِتھ ہند چھِ بِلکُل سافٹ گٔمٕژ امہِ پتہٕ کڑو وۄنۍ أسۍ یہِ أکِس بانس منٛز نٮ۪بر تہٕ بیٚیہِ چھلہون یہِ أسۍ اصل پٲٹھۍ ہند چھٔلِتھ کڑو وۄنۍ أسۍ یہِ ہندِ سورُے آب اصل پٲٹھۍ نٮ۪بر اَمہِ پتہٕ چھِ یہِ ہند اصل پٲٹھۍ اسہِ ژیٹٕنۍ
ہند مۄکلو أسۍ ژیٖٹِتھ تہٕ اَمہِ پَتہٕ کَڑو وۄنۍ أسۍ أکِس بانَس منٛز یہِ نٮ۪بر. وۄنۍ تھوٚو أسۍ ییٚتٮ۪ن دانَس پٮ۪ٹھ کَڑٲے, اَتھ منٛز ترٛاوو أسۍ 2 کَپ تیٖل. تیٖل گرم گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گَنٛڈٕ تہٕ بیٚیہِ ترٛاوو رُہُن. گَنٛڈٕ تہٕ رُہُن کَرو وۄنۍ أسۍ اَصٕل پٲٹھۍ فرٛاے. تُہۍ ہیٚکِو وٕچھِتھ گَنٛڈٕ تہٕ رُہُن چھُ اَصٕل پٲٹھۍ فرٛاے گوٚمُت. اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز ٹماٹر تہٕ نیٖل مَرژانٛگَن, بیٚیہِ ترٛاوو نُن چَمچہِ 2, لیٚدرِ چَمچہِ 1. نوٗن تہٕ لیٚدٕر رَلاوو وۄنۍ أسۍ ٹماٹرن سۭتۍ اَصٕل پٲٹھۍ. تُہۍ ہیٚکِو وٕچھِتھ ٹماٹر چھِ سافٹ گٔمٕتۍ. اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز وۄزٕلۍ مَرژانٛگَن چَمچہِ 2 تہٕ بیٚیہِ ترٛاوو بٲدیان پاوڈَر چَمچہِ 1. مَسالہٕ کَرو وۄنۍ أسۍ اَصٕل پٲٹھۍ مِکٕس. تُہۍ ہیٚکِو وٕچھِتھ ٹماٹر چھِ بِلکُل تَیار گٔمٕتۍ. وۄنۍ ترٛاوو أسۍ اَتھ منٛز ہَنٛد تہٕ یہِ رَلاوو وۄنۍ أسۍ اَصٕل پٲٹھۍ. ہَنٛد تہِ گٔے اَصٕل پٲٹھۍ فرٛاے. اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آب گِلاس 2. وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ لِڈ لگ بگ 5 مِنٹَن. 5 مِنٹہِ بعد تُلو أسۍ ٹھانٛڈ تھوٚد. تُہۍ ہیٚکِو وٕچھِتھ ہَنٛد تہٕ ٹماٹر چھِ بِلکُل تَیار گٔمٕژ. فرٛٮ۪نٛڈٕس, اگر تُہۍ سٲنۍ ریسِپی پَسنٛد آسیو آمٕژ, چَنَل کٔرۍزیو سَبسکرٛایب تہٕ بیٚیہِ دیٖزیو پَنُن فیٖڈ بیک. اللہ حافِظ.